ایمان وول گژھن با حیا منزلاتن منز بہ حیا گژھن تم سات چھ باسن زہر نوز باللہ فضل سن پتہ کیا چھ پکڑ گژھن قران باگس منز خدا چھ ظالم نوز باللہ من ظالم خدا معافی دیجی اللہ تعالی فرمو بشر ظالم کی کیا سوال تیل کیا چھ مصیبت یوان لکن پر وما اصابکم من مصیبت فبما کسبت ایدیکم ویعفو عن کثیر اے دنیا کے انسانو یہ کیا تو مصیبت واتن جو دنیا اس من سو گناہن سزا کا سنا وشو گناہن سزا پران زمانہ اس اس نہ جنم دیون ماج کی پن نہ اولاد دیون اس بین کی زت تر بچے چاس 8 8 9 9 بچے چاس 10 10 بچے چاس پای اس لگن 8 سزا جو دکھ سے یاد کیا خدا نہ جا آج کے جو سے ہارٹ ہی بنی ہوئی نو بچس کیا تم کے جس پتہ تم زمانہ سارنی ہارٹ اس سزا تہ بیٚیہِ کیٛاہ وجہ کیٛاہ چھُ مٲنٛز رٲژ سٕنٛز سزا چھِ تُلٕنۍ بے نماز آس نماز ترٛایہِ تَمیُک سزا چھُ تُلُن یِم سزا چھِ تُلٕنۍ اِنسانَس اَدٕ کیٛاہ کَرِ تَوَے چھِ یِم سٲری مُصیٖبت یِوان ییٚلہِ نٮ۪ماز ٲس نہٕ کِہیٖنۍ دانَس ٲسۍ کیٛاہ تانۍ ٲسۍ اللہ تعالیٰ بَچٲیِنۍ اِنسان چھُ پَنُن پان ہاوان مُسلِم خواتیٖن مُسلِم مَستوٗر مَستوٗر گژھِ کھٔٹِتھ آسہِ اُہُنٛد وجوٗدٕے گوٚژھ نہٕ نظرِ یُن ییٚلہِ وۄنۍ سورُے یِتھَے کٲٹھۍ ٲس وٕچھ کٕم کٕم دٲدۍ درٛٲے نِنۍ خۄداے دِیِن نجات آپریشن برٛیسٹ کینسر خۄدایا نجات کٕم کٕم بَلاے ٹیوٗمَر میٛانہِ پروردِگار یِمو بَرے وۄنۍ نٮ۪ماز پیٛارِ نٮ۪ماز یِتھ کٔنۍ خلق ٲسۍ یہِ چھُ وٕچھُن اما آساب کُن مُصیٖبت فٔج بِما کسب دِ دِکو یا وَن کَتھٕے وٕچھو گۄناہ ہیٚکہِ گٔژھِتھ أسۍ چھِنہٕ مَلٲیِتھ کینٛہہ چٔلِتھ چھُ کِتھ کُس چھُ مگر ہول مہ گَنڈو گۄناہَن پٮ۪ٹھ نوجوان لٔڑکی وٕچھ کیُتھ لِباس چھِ لاگان ہیٚتِکھ وۄنۍ لاگٕنۍ نٔرۍ أڑی استغفر اللہ یہِ گژھِ آسُن مَستوٗرات پَردَس منٛز گژھِ آسُن مٲنٛزۍ راتھ چھِ بیٚیہِ چھُ یَزار لاگان ہیوٚر استغفر اللہ استغفر اللہ اُلٹہٕ کوٚرُکھ مَردَس گژھِ آسُن گۄڈٕ ہیوٚر یَزار کٔمِس ماجہِ بیٚنہِ گژھِ نہٕ نٮ۪مازِ منٛز تہِ گۄڈٕ گژھُن یَلہٕ کِہیٖنۍ أمِس گژھِ نٮ۪مازِ منٛز تہِ نٮ۪مازِ علاوٕ تہِ گۄڈٕ گژھِ نہٕ اُہُنٛد بوزُن یُن بِلکُل نہٕ کِہیٖنۍ اسلیے چھُس بہٕ درخاست کَران ماجٮ۪ن بیٚنٮ۪ن تہِ پنٛنِس پانَس چھُس وَنان تۄہہِ مَدَر حضراتَن چھُسو وَنان أسۍ چھِ اُمتی رسولِ پاک صلی اللہ علیہ وسلمَن ہٕنٛدۍ پَگاہ گژھِ نہٕ معاشرَس منٛز تِم گٔژھ نہٕ اَسہِ پَرناوٕنۍ کہِ یِم ژھٕنِو کٔڑِتھ ییٚتٮ۪تھ دَپا کٔرِکھ یِمو منٛدچھو دیٖن اور یُس قۄرانہِ پاکَس منٛز یو مطلب یَدُ وجوٗہ وَتَس وَدُ وجوٗہ کۭتیٛاہ آسن تَمہِ دۄہ روزِ تابان کۭتیٛاہ آسہِ روزِ سِیاہ بِلکُل کرٛہُن روے آسہِ تِمَن کیُتھ کرٛہُن کَنما اُگشت وجوٗہ کِتم مِنَل لَلہِ مُسلِما کِتام مِنَل لَلہِ مُسلِما زَن آسٮ۪کھ أنۍمٕژ اَنہِ گٔٹ اَنہِ گٔٹ سُہ آسٮ۪کھ مٔڑمٕژ تِہنٛدٮ۪ن بٕتھٮ۪ن تِژھ روزِ شیے یی آسہِ آز چھِ سانہِ بٔچی میک اَپ کٔرِتھ نَژان آسان سٲرسٕے بازرَس پَگاہ گژھِ أتھۍ روزِ روزِ شیے یی اَدلہِ کا بدلہٕ